او بھایو، آز ٲسۍ زِ راتھ نہٕ پھیران کِہیٖنۍ، آز چھِ راتھ نہٕ خبر کُس بلاے پھیران۔ سۄ چھےٚ آسان چھتس پٮ۪ٹھ۔ کَتہِ چھُو؟ بہٕ چھُسے تۄہہِ موجو۔ عزیزا، بہٕ چھُسے موجو۔ دروازٕ ترٛاو یَلہٕ۔ دروازٕ ترٛاو یَلہٕ۔ دوٚپمَے گُلا، یِم کِتھِ آواز گژھان؟ مےٚ باسان رانٛٹَس ما آمٕژ۔ چلا تھوٚد وۄتھ۔ او تھوٚد وۄتھ، بے غم اِنسانا، تھوٚد وۄتھ، وٕچھ تہٕ ہیٚرِ کُس چھِ، تھوٚد وۄتھ۔ بہٕ چھَس واریاہ کھوژان، مےٚ باسان رانٛٹَس ما چھِ۔ أسۍ چھِ تھٲومٕژ دٲر تہِ یَلَے۔ دوٚپمَے فاتح، ژٕ کیٛازِ کھوژان؟ ژےٚ چھُنہ پَتہ بہٕ چھُس گامَس منٛز بہادُر۔ شۄنٛگہِ ژٕ مہ ہا ٹٮ۪نشَن۔ آسہِ مامہٕ کاکُن پوٚنٛز ہیٚرِ۔ شۄنٛگہِ ژٕ مہ ہا ٹٮ۪نشَن۔ ترٛاوِ نیٚنٛدٕر پانَس۔ گُلاو، میٛانہِ گُلاو۔ گُلا، ژےٚ ووٚنُے مےٚ یہِ چھِ رانٛٹَس۔ وۄنۍ کیٛاہ کَرو أسۍ؟ یہِ چھِ اَتہِ ہیٚرِ۔ وۄنۍ کیٛاہ کَرو؟ وۄنۍ ہے کھیٚیہِ اَسہِ۔ تَلَے ژھۄپہٕ کَر۔ یہِ آسہِ مامہٕ کاکُن پوٚنٛز۔ بٲژ چھِ مےٚ تہِ کھوژناوان۔ ییٚکیٛاہ بہٕ کھسہٕ ہیوٚر، بہٕ دِمہٕ نظر، یہِ کوٚت چھُ۔ اگر یہِ أمۍ سُنٛد مامہٕ کاکُن پوٚنٛز اوس نا، أمِس ہا کھالہٕ بہٕ اَتہِ ٹھِنڈِلۍ۔ کر صبر، بہٕ کھسہٕ ہیوٚر۔ اور مہ تا کھس، یعنی یی پتہٕ کیٛاہ کرٕ بہٕ؟ مہ کھس اور، مہ ہاو یہِ بہادُری وٕنکیٚنس۔ یہِ چھےٚ رانٛٹس، یعنی یی پتہٕ ژےٚ تہِ، پتہٕ کیٛاہ کرٕ بہٕ؟ تَل سا بہٕ دِمے نظر، یہِ کُس ہیٚرِ۔ ہتا خۄدایا، یہِ کیٛاہ بلاے؟ ہے جناب، ژٕ کُس؟ بہٕ چھَس کلہٕ ژٔٹ رانٛٹس۔ مےٚ بوٗز ژٕ چھُکھ بہادُر یتھ گامس منٛز۔ ژےٚ چھے نا پتہ بہٕ کُس چھَس؟ مےٚ کۭتیٛاہ کھیٚمٕتۍ چھِ، آز چھِ وۄنۍ چٲنۍ بٲرۍ۔ وۄنۍ ترٛاوَتھ نہٕ بہٕ ژٕ کینٛہہ۔ وۄنۍ پَکَکھ ژٕ مےٚ سۭتۍ، ژٕ کھٮ۪مَتھ بہٕ تٔتی۔ تۄہہِ تھاوَو نہٕ بہٕ اَکھ تہِ محلَس منٛز کانٛہہ مرد۔ دوٚپمَے رانٛٹس جی، مےٚ کیٛاہ کوٚرمَے، مےٚ ترٛاوتہٕ یَلہٕ۔ بہٕ اوسُس اَپُز وَنان، بہٕ نہ چھُس نہٕ بہادُر، مےٚ ترٛاو یَلہٕ مہربٲنی کٔرِتھ۔ کیٛاہ یَلہٕ ترٛاوَتھ؟ آز آسہِ ما گۄڈٕنِکۍ پھِرِ کانٛہہ آمُت اورَے؟ بہٕ کھٮ۪مَتھ ژٕ، بہٕ نہ ترٛاوَتھ نہٕ یَلہٕ، ژٕ چھُکھ مَزٕدار۔ ژےٚ کَرے بہٕ وٕنی جادوٗ، وۄتھ پَکھ وۄنۍ مےٚ سۭتۍ ژٕ۔ ہتا مےٚ بچٲیِو تا ہو، او گامکیو مےٚ بچٲیِو تا ہو، تھوٚد ؤتھِو تا ہو، مےٚ بچٲیِو۔ تَلہٕ بیٚیہِ یہِ آواز کُس کران، بہٕ دِمہٕ نظر۔ ہتو وٲے مےٚ نیوٗ گُلہٕ، گُلا، گُلو۔ ہے فاتح، مےٚ بچاتے، ہے بہٕ نیوٗنَس یہِ رانٛٹسٕے، مےٚ بچاتے، یا کھیٚیہِ مےٚ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ نیوٗ گُلہٕ، وۄنۍ کٔمِس وَنہٕ بہٕ؟ وۄنۍ کَرٕ بہٕ فون بٲیِس، مگر سُہ کَتہِ تُلہِ؟ سُہ چھُ واریاہ دوٗر۔ گُلو، ژٕ مہ ہےٚ ٹٮ۪نشَن، بہٕ وَنَے کٲنٛسہِ۔ بہٕ گژھٕ وٕنی سرپنٛچَس نِش، تٔمِس وَنہٕ بہٕ۔ گُلو، یہِ نہ ٹٮ۪نشَن نِکھ، ہتا بہٕ کیٛاہ کَرٕ وۄنۍ ژےٚ بغٲر؟ گُلو، میٛانہِ گُلو۔ ہتو سرپنٛچا، مےٚ سمکھیو أتۍ فاتہٕ، تٔمۍ ووٚن مےٚ نیوٗ خانٛدار رانٛٹسہِ۔ ہُہ وۄنۍ کیٛاہ کرو أسۍ؟ سُہ حظ وَنان ییٚمِس کٔرۍ بچٲیِو تُہۍ کُنہِ طریٖقہٕ میون خانٛدار۔ وۄنۍ وَنتہٕ أسۍ کیٛاہ کرو وۄنۍ؟ مےٚ باسان أسۍ کرو کٲم اکھ، أسۍ گژھو کٲنٛسہِ پیٖرَس نِش۔ ژٕ کیٛاہ چھُکھ وَنان؟ اَدٕ ٹھیٖک حظ چھُ، اَدٕ صُبحَس ہا گژھو تیٚلہِ۔ مےٚ بچٲیِو تا ہو، بہٕ چھُس گُلہٕ، بہٕ چھُس زِندَے۔ کانٛہہ چھُوا؟ مےٚ بچٲیِو تا۔ او یارو دوستو، مےٚ بچٲیِو، بہٕ چھُس زِندَے، زِندَے چھُس، بہٕ چھُس قبرِ منٛز، بہٕ چھُس زِندَے، مےٚ بچٲیِو۔ او، ژٕ چھُکھا بوزان سرپنٛچا؟ آواز ہا چھِ گژھان قبرِستانَس منٛز۔ مےٚ باسان، یہِ ما چھُ گُلہٕ أمۍ پانہٕ تھوٚمُت قبرِ منٛز۔ مےٚ باسان، أسۍ گژھو اوٗرۍ۔ ژٕ کیٛاہ چھُکھ وَنان؟ او اَدا ٹھیٖک حظ چھُ، یہِ چھُ پَنُن دوس یار، وَلہٕ پَکھ نظرا دِمو، پَکھ وَلہٕ گژھو تیٚلہِ، پَکھ وَلہٕ۔ مےٚ بچٲیِو ہو، بہٕ چھُس زِندَے، گُلا چھُس گُلہٕ تُہُنٛد۔ بچٲیِو کانٛہہ، کانٛہہ چھُوا؟ مےٚ بچٲیِو تا، گُلا چھُس تُہُنٛد، بچٲیِو تا مےٚ کانٛہہ۔ بچٲیِو تا کانٛہہ، چھُوا کانٛہہ ییٚتہِ؟ مےٚ بچٲیِو، گُلا چھُس گُلہٕ۔ یورٕ ہا چھُ ہوا خطرناک۔ ہو، کیٛاہ چھِ یِم قبرِ منٛز آواز یِوان۔ وَلہٕ نظرا دِمو، یہِ اَتھ ہا تُلو ٹھانٛڈ تھوٚد۔ مےٚ باسان، أتھی منٛز چھُ گُلہٕ۔ تُلو ٹھانٛڈ تھوٚد جلدی، تُلو، تُلو۔ پھسیوا تُہۍ میٲنِس جالس منٛز؟ بہٕ اوسُس یہِ گُلٕنۍ آواز کڑان۔ تۄہہِ ہا ترٛاوو نہٕ بہٕ وۄنۍ کینٛہہ۔ ہے رانٛٹس جی، اَسہِ کیٛاہ کوٚر یہِ؟ اَسہِ ترٛاو تہٕ یَلہٕ، اَسہِ گٔیے راے، یَتھ منٛز ما چھُ گُلہٕ۔ او ژَلہٕ ہو، یہِ نہ ترٛٲیی نہٕ، پَکھ ژَلہٕ، ژَلَن ٹُکھ۔ ہو، کوٚت گٔژھِو؟ بہٕ کَتہِ دِمو تۄہہِ ژَلنہٕ؟ ؤلِو پٔکِو مےٚ نِش، تُہۍ ہا کھٮ۪مو بہٕ، تُہۍ ہا چھِو واریاہ لذیذ۔ یُس تُہُنٛد گُلہٕ اوس نا، تٔمِس آو بَڑٕ مَزٕ کھٮ۪نَس۔ وۄنۍ چھِ وۄنۍ تُہٕنٛز باری، وۄنۍ ترٛاوو نہٕ بہٕ تہِ یَلہٕ کینٛہہ۔ ہتو یارو، راتھ ہے گٔے بیٚیہِ زٕ غٲب۔ مےٚ باسان، أسۍ کرو کٲم اکھ، أسۍ گژھو پیٖرَس نِش۔ أسۍ وَنو تٔمِسٕے، أسۍ کیٛاہ کرو وۄنۍ اَتھ، ٹھیٖک چھا؟ وَلہٕ ٹھیٖک چھُ، وَلہٕ تیٚلہِ گژھو پیٖرسٕے نِش، دِمو نظر، وٕچھو سُہ کیٛاہ وَنہِ۔ پٔکِو تیٚلہِ۔ ہے قٲدرِ بب، اَسہِ چھِ رانٛٹَس پھیران محلَس منٛز۔ سُہ چھُ دۄہَے دۄہَے نِوان اَکھ اَکھ مرد، پَتہٕ چھِ کھٮ۪وان۔ اَسہِ وَن تہٕ وۄنۍ أسۍ کیٛاہ کَرو اَتھ، مہربٲنی کٔرِتھ۔ تُہۍ کٔرِو کٲم اکھ، مےٚ وٕچھ راتھ خوابس منٛز، تٔمِس چھُ آسان اتھس کٮ۪تھ پنُن کلہٕ، تتھ لٲگِو تُہۍ لورِ ٹاس، بس سُہ گژھِ آزاد۔ پتہٕ بٔرِو سُہ بۄہرِ منٛز، پتہٕ مرِ سُہ۔ تُہۍ کٔرِو یہِ تہٕ تُہۍ گٔژھِو آزاد۔ قٲدِر بب، ٹھیٖک چھُ، تیٚلہِ کرٕ بہٕ کٲم، تیٚلہِ گژھو مگہٕ تہٕ بہٕ۔ ہو سلامہ، بہٕ کرے أمِس کرٛیکھ، ژٕ بیٚہہ زِ پٔتۍ کِنۍ تہٕ لٲگۍ زِ أمِس لورِ ٹاس، ٹھیٖک چھا؟ وَلہٕ اَدٕ ٹھیٖک ہا چھُ مگہ۔ ہے نیر نٮ۪بر ہے، مےٚ چھِ پَے ژٕ چھَکھ رانٛٹَس۔ او ژٕ آکھا مرنہِ ہو۔ ژےٚ چھُنا پَے بہٕ کُس چھُس، مےٚ کۭتیٛاہ چھِ مٲرۍمٕتۍ؟ وَلہٕ آز آسہِ چٲنۍ بٲرۍ۔ ژٕ ہا چھُکھ بیٚیہِ تندرُست تہِ۔ وَلہٕ ترٛاوَتھ نہٕ بہٕ ژےٚ کینٛہہ۔ ہا کولہٕ مٕکٕر رانٛٹَس۔ یہِ کُس چھُ؟ یہِ ما کٔرِو، یہِ ما کٔرِو۔ ہو علیہ، وَلہ یا بٔر مےٚ یَتھ منٛز۔ پَگاہ أسۍ ہا کَرو کٲم، أسۍ ہا دَفناوو أمۍ سُنٛد کَلہٕ۔ أتی ہا مَرِ یہِ۔ ہو مےٚ کھُلٲیِو ہو، بہٕ دِمو پونٛسہٕ ہو، بہٕ دِمو سۄن ہو، مےٚ کھُلٲیِو۔ ہو کھنہٕ جلدی جلدی کھنہٕ، لگاو ژٕ پٮ۪ٹھ میٚژ وۄنۍ۔ گٔیا أسۍ آزاد۔ توتہِ شُکُر أمِس قٲدرِ بابَس کُن۔